السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کران تۄہہِ سٲری حضرات ٲسِو خیر و عافیت سان۔ اللہ رب العزت تھٲینو صحت و سلامتی سان، خوشی ہٕنٛز زندگی کٔرنو عطا اور بیٚیہِ کٔرِن اَسہِ سارنٕے ایمان واجِنۍ زندگی عطا۔ تۄہہِ برونٛٹھ کَنہِ حٲضِر سپدنُک مقصد چھُ آسان ہمیشہ سون یِہوٚے کہِ تۄہہِ تام واتناوو کانٛہہ رُت کلام۔ ییٚتہِ نبی علیہ الصلوۃ والسلامو معراج چہِ رٲژ اندر واریاہ واقعات وٕچھ اور واریاہن مستوراتن وٕچھُکھ عذاب گژھان۔ تتہِ وٕچھُکھ ییٚمِس ترٛیٚیمِس مستورات تہِ عذاب ییٚمہِ قٕسمُک گژھان کہِ اکھ مستورات اکھ ٲس آمٕژ جہنمس منٛز لٹکاونہٕ اور ییٚمہِ سٕنٛز چھایہِ تہِ اوس آمُت گنٛڈ کرنہٕ اور امہِ پتہٕ ٲس آمٕژ جہنمس منٛز اویزان تراونہٕ۔ عرض کوٚرُن جبریل امین علیہ الصلوۃ والسلامس، اے جبریل امین علیہ الصلوۃ والسلام، ییٚمِس مستورات کُس گۄناہ، ییٚمِس کُس خطا چھِ ییٖژاہ بٔڑ گٔمٕژ، ییٚمہِ کہِ سبب یہِ جہنمس منٛز چھِ آمٕژ خطرناک عذابس اندر گرفتار کرنہٕ؟ فرموونس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ چھُ چانہِ اُمتٕچ سُہ مستورات، ییٚمِس حظ دُنیاہس اندر نکاح تہِ سپدیو، خاندر تہِ سپدیو، اللہ رب العزتن کوٚرُس اولاد صالحہ تہِ کٔرنس عطا، پنٕنۍ اولاد تہِ ٲسِس، لیکن امہِ باوجود اوس ییٚمِس مستورات دُنیاہس اندر غٲر محرم مردن سۭتۍ تعلقات۔ ییٚمہِ ساتہٕ یا رسول اللہ صلی اللہ علیہ وسلم یہِ مستورات دُنیا اندر چھِ نیران، دُنیا تراوان چھِ، امہِ پتہٕ چھُ اللہ رب العزتس تیٖژاہ ناپسند یہِ مستورات گژھان۔ امہِ پتہٕ چھُ اللہ رب العزت ییٚمِس ملکن حوالہٕ کران اور اتی چھُکھ حکم کران، اے ملکو، یہِ مستورات ترٲیِون جہنمس منٛز اویزان اور ییٚمہِ سٕنٛز چھایہِ تہِ کٔرِو گنٛڈ اور اتی ترٲیِون جہنمس منٛز اویزان تیٖتِس کالس، ییٖتِس کالس قیامت سپدِ برپا، تیٖتِس کالس تھٲیِون أتھۍ جہنمس منٛز اویزان کٔرِتھ۔ اللہ رب العزت دِیِن نجات کہِ اگر اکھ مستورات آسہِ، پتہٕ آسہِ ییٚمِس پنُن شریٖکِ حیات، پنُن خاندار، اللہ رب العزتن آسٮ۪س پنُن باغ پھٔلرومُت، پنٕنۍ اولاد آسنس، امہِ پتہٕ اگر کانٛہہ مستورات امہِ غلطی ہٕنٛز شکار آسہِ، کیٛاہ انجام آسہِ تٔمِس مستوراتہِ؟ یُت نہٕ تیُت کرو کوٗشِش پننٮ۪ن مُسلمان باین تہٕ بیٚنٮ۪ن تام آسو رٕژ خبر واتناوان، یا یُس تہِ أسۍ احادیث آسو پران، یہِ آسو گرس اندر باوان، یہِ آسو أکِس تہٕ بیٚیِس تام واتناوان۔ دو پروردگار عالمین سانٮ۪ن گۄناہن مغفرت کرِ۔ اور مارکیٹس اندر چھِ کتاب اکھ اویلیبل، یتھ ناو چھُ چھ گنہگار عورتیں۔ کوٗشِش کرو أسۍ سٲری یہِ چھ گنہگار عورتیں انو۔ أتھۍ اندر چھِ یِم سٲری واقعہ آمٕتۍ درج کرنہٕ اور یہِ آسو گرس منٛز پران۔ دِو اللہ رب العزت سانٮ۪ن گۄناہن مغفرت کرِ۔ انشاءاللہ تعالیٰ بیٚیہِ مِلو تۄہہِ سۭتۍ تیٖتِس کالس۔